السلام علیکم بچو، اَسہِ چھُ آز دوٚیمہِ جُمعہ ہُنٛد کٲشُر سبقَس چھُ ناو دۄہَن ہٕنٛدِ ناو پٮ۪ٹھ کَنۍ تھٲیِو تُہۍ خیال۔ سَتَن دۄہَن ہُنٛد چھُ اَکھ ہفتہٕ، پرٛٮ۪تھ دۄہَس چھُ پَنُن پَنُن ناو، ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار تہٕ آتھوار۔ ژٔنٛدٕروار چھِ یِوان آتھوارِ پَتہٕ، بوموار چھِ یِوان ژٔنٛدٕروارِ پَتہٕ، بودوار چھِ یِوان بوموارِ پَتہٕ، برٛٮ۪سوار چھِ یِوان بودوارِ پَتہٕ، جُمعہ چھِ یِوان برٛٮ۪سوارِ پَتہٕ، بَٹوار چھِ یِوان جُمعہ پَتہٕ، آتھوار چھِ یِوان بَٹوارِ پَتہٕ، آتھوار چھِ آسان چھُٹی۔ دۄہَن ہٕنٛدۍ ناو، سَتَن دۄہَن ہُنٛد چھُ اَکھ ہفتہٕ، پرٛٮ۪تھ دۄہَس چھُ پَنُن پَنُن ناو، ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار تہٕ آتھوار۔ ژٔنٛدٕروار چھِ یِوان آتھوارِ پَتہٕ، بوموار چھِ یِوان ژٔنٛدٕروارِ پَتہٕ، بودوار چھِ یِوان بوموارِ پَتہٕ، برٛٮ۪سوار چھِ یِوان بودوارِ پَتہٕ، جُمعہ چھِ یِوان برٛٮ۪سوارِ پَتہٕ، بَٹوار چھِ یِوان جُمعہ پَتہٕ، آتھوار چھِ یِوان بَٹوارِ پَتہٕ۔ ٲٹھَن دۄہَن ہُنٛد چھُ آسان اَکھ ہفتہٕ، سَتَن دۄہَن ہُنٛد چھُ آسان اَکھ ہفتہٕ، آتھوار چھِ آسان چھُٹی۔ یِتھ پٲٹھۍ بَنٲیزیو گَرِ گول، لیکھزیو یِمَن دۄہَن ہٕنٛدۍ ناو الگ الگ۔